مگر اَکھ کَتھ، وۄنۍ مَزٕ بَلاے آیہِ۔ اوہ، واریاہ مَزٕ۔ مےٚ چھُ وُنہِ بَچٲیِتھ پَنُن ہَن ژےٚ۔ تہٕ مےٚ ہیوٚتُن مۄکلُن۔ اچھا۔ ژٕ وَن تہٕ مےٚ، ژےٚ ترٛاوٕ بہٕ سوال اَکھ۔ او، وَن، مےٚ چھِ سٲری سوال بَچپَن پٮ۪ٹھٕے پَے۔ ہاے۔ مےٚ اوس ماسٹر تہِ سوال ترٛاونَس کھوژان، کیٛازِ تِمَن اوس پَے، یہِ دِ بٕتھِس پٮ۪ٹھٕے جواب۔ مگر وٕنکیٚس دی ژےٚ ٲسہٕ سۭتۍ، ہہ؟ ٹھیٖک ہا۔ یہِ شیٖشَس چھُنہ رنٛگ آسان؟ سُہ کُس رنٛگا چھُ آسان تَتھ کٔرِتھ، ییٚمہِ منٛز مطلب پَنُن بُتھ چھُ یِوان أتھۍ؟ یُس آبَس چھِ آسان کٔرِتھ، کیٛازِکہِ آبَس منٛز چھِ یِوان پَنُن پان یِوان أتھۍ۔ ہَتہٕ حظ، ژےٚ پرٛژھُتھ سوال، مےٚ دیُتُے جواب۔ ژٕ کیٛاہ پاگل؟ چو، چو، چو۔ تَلہٕ ژھٕن وۄنۍ دٲرِتھ۔ اَوا، یوٗتاہ ہَن کُس چیٚیہِ وۄنۍ؟ تَلہٕ ژھٕن دٲرِتھ وۄنۍ۔ آے، بہٕ چھُس وَنان۔ بیٛاکھ سوال ترٛاوِ ژےٚ۔ وَن ژٕ۔ کُلِس أکِس لوٚگ نار۔ کُلِس کیٛازِ لوٚگ نار؟ یہِ چھُ سوال۔ چلو، لوٚگ نار۔ لوٚگُس نار، لوٚگ سا؟ لوٚگُس نار۔ وَن سا، پُلیٖس گٲڑۍ تہِ آیہِ توٚتتھَس، ایمبولینس تہِ آیہِ توٚتتھَس۔ وَن سا، گۄڈٕنیتھ کۄس ژھیوراے؟ ہے، ایمبولینس ہسا۔ ژٕ کیٛازِ چھُکھ جواب دِوان؟ کیٛازِ؟ تَتھ ژھیوراے فایر سٔروِس، تِمَے چھِنہ ژھیوراوان۔ ہَتہٕ ژےٚ غلط سوالٕے پرٛژھُتھ۔ مےٚ اوس نا وٕچھُن ژےٚ کیُتھ دٮ۪ماغ چھُے، ژٕ اوسُکھ اوٚتتھَس تام تھٮ۪کناوان۔ ہے، ژےٚ بنووتھس بہٕ بیکل۔ اَدٕ مےٚ باسیوکھ ژٕ بیکل، تَمے بنوومَکھ۔ گوٚوُ کیٛاہ تۄہہِ؟ ہے، کم سا رٔٹِو، کیٛاہ گوٚوُ تۄہہِ؟ تۄہہِ کم چھُو؟ گوٚوُ کیٛاہ تۄہہِ؟ أسۍ کیٛاہ نوجوان؟ اَسہِ کٔر نہٕ ڈوٗنۍ ژوٗر، أسۍ چھِ بِہِتھ ہے، اَسہِ نہ کٔر لٲر ژوٗر، کیٛاہ گوٚوُ ژےٚ؟ اَسہِ چھِنہ ژوٗر، أسۍ چھِ خاندانی کُنُے لٔڑکہٕ۔ کِہیٖنۍ بَنہِ نہٕ تۄہہِ۔ ہے، اَسہِ کیٛازِ نہٕ بَنہِ نہٕ کِہیٖنۍ؟ کِہیٖنۍ۔ اَسہِ کوٚر نہٕ ژوٗرٕے، نہ کوٚر ژوٗنٛٹھۍ ژوٗر، نہ کوٚر کینٛہہ اَسہِ۔ أسۍ کیٛاہ نوجوانَن کَتھ وَتہِ کُن لٔگۍ یِم؟ کیٛاہ بَنہِ یِمَن؟ خۄدایا رحم۔ اَسہِ کیٛاہ کوٚر کیٛاہ؟ اَسہِ یِمو پُلسہٕ وول۔ پُلسہٕ وول، تُہۍ ما چھِو پُلسہٕ؟ ڈاکٹر، مےٚ باسان، آز چھِنہ بٮ۪مٲرۍ چلان، تُہۍ چھِو چیک اپ کران۔ نہ، بہٕ چھُس نہٕ نہ ڈاکٹر نہ پُلسہٕ وول، بہٕ چھُس تُہنٛدۍ پٲٹھۍ اکھ عام انسان، اکھ عام ناگرِک چھُس بہٕ تُہنٛدے پٲٹھۍ۔ بہٕ چھُس، اَدٕ یُس ماحول چھُ، بہٕ چھُس تتھ کوٗشِش کران گنٛدگی نِش بچاونہٕ خٲطرٕ۔ ہے، ییٚتہِ ہسا گنٛدگی آیی ژےٚ أتھۍ وۄنۍ۔ ہے، تہٕ چون مطلب چھُ اَسہِ چھِ گنٛدگی؟ ہے نہ حظ، تۄہہِ چھُو نہٕ گنٛدگی، مگر تۄہہِ وٕچھ کوٚرمُت کیٛاہ چھُو بۄنہٕ۔ کوٚرمُت کیٛاہ تۄہہِ یہِ؟ چون غرضا کیٛاہ چھُ؟ میون غرض چھُ، یہِ تُلِو تُہۍ اصالتن، یہِ بٔرِو چندن منٛز۔ مگر اکھ کتھ، أمۍ تہِ ووٚنُے پوٚز۔ ہاو۔ ماحول تھٲیِو صاف، گوٚوُ کیٛاہ تۄہہِ؟ ہے، اَسہِ ترٛاو مےٚ باسان ڈسٹ بِنَس منٛز یہِ، نہ، تُل۔ تُلِو، تُلِو، تھٲیِو، شاباش، شاباش۔ یہِ گُٹکہٕ کٔمۍ کوٚرمُت؟ یہِ تُل۔ ہے، گُٹکہٕ۔ نہ، نہ، یہِ چھِنہٕ أسۍ کران۔ مُکٕر چیٖز گٔے نہٕ أسۍ کران۔ ہے، ییٚتہِ نہ ڈسٹ بِنٕے، أسۍ کوٚت گژھو؟ چندن بٔرِو، چندن، نہ گوٚوُ کیٛاہ تۄہہِ؟ بٔرِو چندن۔ ہے، نالہٕ کِنۍ بَر سا۔ ہونے کتھ کُن ژےٚ؟ بَر أنٛدٕرۍ کِنۍ۔ بَر اَپٲری۔ ژےٚ، یہِ تھاو کھٔٹِتھ، نہ کھٔٹِتھ تھاو یہِ۔ پٔکِو۔ کر یپٲرۍ، ییٚتہِ چھُ ٹھیلہٕ، تھٲیِو ٹھیلس منٛز۔ اَسہِ تھوٚو ٹھیلس منٛز بنٛد۔ بار بار زامُت دۄد ڈبہٕ وَتھ۔ ہے، یہِ کٔمۍ چیوٚو مےٚ؟ یہِ کٔمۍ چیوٚو؟ تیٚلہِ کٔمۍ چیوٚو؟ تُل، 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 یہِ تُل چُنٛگم، گوٚوُ کیٛاہ تۄہہِ وٕچھ، ماحول چھُ خراب کوٚرمُت۔ چِنٛگم کھٮ۪وان۔ بَر یہِ لٔکرِ ہن تہِ یَتھ منٛز، دیودارٕچ، یہِ لَگہِ ضروٗرت۔ بَر أتھۍ منٛز۔ شاباش، شاباش، بَر یہِ ہن تہِ۔ ہے، تھاو سا وَلہٕ، باقٕے کرناوٕنۍ بدل کٲنٛسہِ اَتھِ، اَسہِ ترٛٲو۔ اَکھ سیکنڈ، اَکھ سیکنڈ، فون آو۔ فون آوا؟ ہیلو، لَس ترٛوو نا؟ ایٚکہِ، ایٚکہِ، اوٚتُے آوُس، زنٛگہٕ کَرَس ہیوٚر کُن، ٹھٔہر ژٕ۔ ہے، زنٛگہٕ تھٲیزِ بۄن کُنُے۔ ٹھٔہر، ٹھٔہر، بہٕ یَپٲرۍ، خبر۔ واریاہ اَصٕل نفر اوس نا؟ اَصٕل واریاہ، پاگلا، کیٛاہ وَنان ژٕ؟ یِتھی نفر چھِ اَسہِ ضوٚرَتھ۔ مےٚ کوٚر أمِس سۭتۍ جال، مطلب، کَتھ پٮ۪ٹھ؟ یہِ اوس پَننُے فٲیدٕ۔ وۄنۍ ٲسۍ نہٕ لَس وَس ترٛاوُن کِہیٖنۍ۔ ہے، بِلکُل نہٕ کِہیٖنۍ۔ پانہ کٔمِس باسہِ یہِ چھُ لَچھِ وول؟ اَکھ وَٹنٲیِم لَچھ، بیٚیہِ تھوٚمَکھ نہٕ پَیی۔ بیٚیہِ گورمٮ۪نٛٹُک تنخواہ گَرِ بِہِتھ۔ بیٚیہِ پَلو تِم تہِ کِرایہِ پٮ۪ٹھ أنۍمٕتۍ ہوٚتٮ۪ن، کٔمِس باسہٕ بہٕ لَچھِ وول؟ آ، پانہ مےٚ کیٛاہ؟ وۄنۍ تارَے بہٕ بدل کٲنٛسہِ۔